مگر عیٖد چھُکھ دوٚپمُت ذٲتی خوشی یٲژ نہ چھَنہٕ کینٛہہ، بلکہِ اتھ منٛز گژھِ پنٕنۍ خوشی دوٚیمٮ۪ن سۭتۍ تہِ بٲگراوٕنۍ۔ یہِ چھَنہٕ پانسٕے تام محدوٗد تھاوٕنۍ یہِ خوشی کینٛہہ۔ از کٔمِس سۭتۍ بٲگراوو أسۍ؟ از بٲگراوو أسۍ دٔچھِنۍ کھووُر یِم اَسہِ ہمسایہِ چھِ، رشتہٕ دار چھِ، غریٖب چھِ، یِمن سۭتۍ چھِ خوشی بٲگراوٕنۍ۔ تہٕ صدقہ فطر، زکوٰۃ فطرُک اکھ مُدعا تہٕ مقصد چھُ یِہوٚے زِ عیٖد پٮ۪ٹھ گوٚژھ نہٕ میون ہمسایہِ، میون رشتہٕ دار، غریٖب ہمسایہِ، غریٖب رشتہٕ دار، غریٖب زانن وول، یہِ گوٚژھ نہٕ آسُن فاقے۔ عیٖد پٮ۪ٹھ گوٚژھ نہٕ کم سے کم آسُن یہِ گرِ ژۄچہِ بغٲر کینٛہہ، أمِس گوٚژھ کینٛہہ نتہٕ کینٛہہ آسُن۔ گوٚو عیٖد چھِ اَمے خٲطرٕ، ژٕ حظ چھُکھ خۄش، مگر یِم خوشی بٲگراو۔ از بٲگراوو أسۍ پننہِ خوشی پننیو دُعاوو سۭتۍ تِمن سۭتۍ، یِم از عیٖذ دۄہ تہِ فاقے آسن، یِم از عیٖذ دۄہ تہِ بے گھر چھِ گٔمٕتۍ۔ فلسطیٖن تہٕ غزہٕکۍ تِم مظلوٗم عوام، یِمن افطار خٲطرٕ راتھ ماہ رمضانس منٛز کینٛہہ اوس نہٕ آسان، مگر توتہِ ٲسۍ دۄہس روزٕ تھاوان۔ یِمن از کُنہِ جایہِ بیٚہنٕچ جاے چھنہٕ، مگر از چھِ تِمن خٲطرٕ تہِ عیٖد۔ أسۍ کرو پننٮ۪ن دُعاہن منٛز تِم تہِ شٲمِل۔ أسۍ ہٮ۪کو نہٕ تِمن ییٚتہِ پٮ۪ٹھ مدتھٕے کٔرِتھ کانٛہہ، اَسہِ چھِ اَتھٕ بنٛد۔ مگر کم سے کم پننیو دُعاہن منٛز تھاوو تِمن، تِم مظلوٗم تھاووکھ یاد، تِمن سۭتۍ کرو یہِ عیٖد، بانٹو تِمن سۭتۍ پننیو دُعاہو سۭتۍ۔ فلسطیٖن کیو لُکن، شام تہٕ سیٖریہ کیو لُکن سۭتۍ، تِمن مظلوٗمن سۭتۍ یِم بے گۄناہ قتل چھِ یِوان کرنہٕ۔ لبنان کٮ۪ن تہٕ یمنہٕ کٮ۪ن تِمن مُجاہدن تہٕ تِمن مظلوٗمن سۭتۍ، یا پارا چنار کٮ۪ن تِمن شیعن سۭتۍ یِم بے دردی سان قتل چھِ یِوان کرنہٕ، تِمن کرو دُعا۔ اللہ تعالیٰ ہس ونو، یِم پروردگارا، یِم کرتکھ چانہِ ظُلمہٕ نِش آزاد۔ بیٚیہِ تہِ یِم دیٖگر مظلوٗم اقوام دُنیاہس منٛز چھِ، کُنہِ تہِ جایہِ چھِ، یِم جبرو ظُلمٕکۍ شِکار چھِ گٔمٕتۍ، اَسہِ سارنٕے ہٕنٛز ذِمہٕ دٲری چھِ، تِمن تھاوو أسۍ پننٮ۪ن دُعاہن منٛز یاد، تِہنٛدِ حمایت خٲطرٕ تُلو أسۍ ہر وقتہٕ آواز۔ ؤلِو، محبت بٲگراوو، بھایی چارٕ بٲگراوو، رشتن کرو مضبوٗط، غریٖبن ہُنٛد خیال تھاوو۔